اِنشاءاللہ رحمان، اِنشاءاللہ رحمان، رۄبہٕ سٕنٛدِ فضلہٕ۔ رُہن، پُدنہٕ، أدرکھ، نُنہٕ پیوٗنٛت، لیٚدٕر رَژھ، تمامس مسالس کَرُن نیٚبرٕ۔ أنٛدٕرۍ مَتھُن، أنٛدٕرۍ اِنشاءاللہ رحمان۔ گاڈن مَتھُن ییٚمہِ لَٹہِ، ییٚمہِ لَٹہِ۔ تمام مسالہٕ۔ پَتہٕ گژھِ گاڈ خۄشِک گژھٕنۍ خۄداے سٕنٛدِ فضلہٕ سۭتۍ۔ خۄشِک گٔژھِتھ چھےٚ پَتہٕ پیٖس کَرٕنۍ۔ تیٖل چھُ پۄختہٕ کارُن، پوٚژھ گژھِ ختم گژھُن، پَتہٕ گژھِ بیٚیہِ تیٖل گرٛٮ۪کُن، اَتھ گژھِ گٲڈ تایمَس۔ عُمرَن کَریو نہٕ برکت کِہیٖنۍ، مَچھنو نہٕ یِم گاڈٕ، بیٚیہِ ترٛاوو لیوٚمب چیٖرِتھ۔ پَتہٕ چھُنہٕ اِنشاءاللہ رحمان گاڈ کھیٚیو نہ، پَتہٕ چھُنہٕ یہِ کرٛہُن جوٗل آسان، اَمہِ منٛز یِم 2 3 3 گرام، یورٕ منٛز روزِ نہٕ اَکھ چھَڈان تہِ بَس۔ سبزی کیٛاہ کیٛاہ چھِ ترٛاوٕنۍ؟ اَتھ چھِ سبزی ترٛاوٕنۍ، ییٚتہِ چھِنہٕ سبزی اَصٕل کِہیٖنۍ۔ اَکھ گوٚو گۄڈٕ بسم اللہ کٔرِتھ نَدُر، دوٚیِم چھُ أدٕرۍ میتھِ 2 کِلوٗ نِنۍ، أدٕر میتھ، أدٕر۔ أدٕر میٖتھ۔ سُے چھِ سِوٕنۍ۔ میٖتھ ہا میٖتھ؟ میٖتھ۔ أدٕر میٖتھ چھےٚ نا، سۄے چھِ سِوٕنۍ۔ گۄڈٕ نَدُر تہٕ مُج چھَنہٕ لایقہِ کار کِہیٖنۍ۔ گۄڈٕ گٔے مُج، یہِ نَدُر، دوٚیِم گوٚو ہاکہٕ ٹھوٗل، ترٛیٚیِم گوٚو اوٚڑ کِلوٗ وانٛگَن، ژۄکہٕ وانٛگنہٕ پٲٹھۍ تیار گٔژھِتھ 2 کِلوٗ رُوانٛگنہٕ مۄربہٕ۔ 2 کِلوٗ؟ رُوانٛگنہٕ مۄربہٕ۔ خۄشیٖک تھاوُن۔ اَتھ گژھِ یِہوٚے رُوانٛگنہٕ مۄربہٕ روزُن، بیٚیہِ میتھ تہٕ بیٚیہِ نَدُر۔ بَس یُتُے۔ ییٚتہِ چھُیی نہٕ سیُن۔ ہا، گاڈ چھا کھیٚنۍ تٔژ کِنہٕ تٕرٕنۍ؟ سَرٕد، سَرٕد، اِنشاءاللہ۔ خٲلی رُوانٛگَن کِلوُک مۄربہٕ، بیٚیہِ أدٕر ہوٚچھ میتھ اَنٕنۍ۔ میتھ چھَنہ؟ مۄربہٕ مطلب کیٛاہ گوٚو؟ رُوانٛگَن ہُنٛد مۄربہٕ، جوٗس۔ جوٗس۔ رُوانٛگَن ہُنٛد۔ ہوٚچھ، یہِ أدٕر میٖتھ چھِ ترٛاوٕنۍ یِتھَے پٲٹھۍ؟ یِتھَے پٲٹھۍ۔ نہ، اَتھ چھُنہٕ ہاکَس چھُنہٕ مَزٕ کِہیٖنۍ۔ ہاکھ رَنو، اَتھ چھُنہٕ مَزٕ لَذت کِہیٖنۍ، نہ چھِ یہِ سٮ۪نان۔ اَتھ ترٛاوو یِہوٚے رُوانٛگُن، بیٚیہِ ترٛاووس نَدُر، بیٚیہِ ترٛاووس کستوٗری میتھ، تیار گٔژھِتھ گژھِ اَتھ رَس روزُن، تیٖلُک رَس کَڑُن۔ عُمرَن برکت کَریو نہ کِہیٖنۍ مَشرِ نہٕ۔ اچھا، ژٕ وَن خضر دٲدی، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، وۄنۍ کَر تہٕ دۄیہِ خٲر سٲرسٕے عالمہٕ خٲطرٕ۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل کٔرِن سٲرسٕے اُمتَس تمامَن گۄناہَن گۄڈٕ مغفرت، تمامَن اِشارَن، مِس کالَن، زیرو زبرَن دِیٖنَکھ معٲفی پیشِ پروردگار۔ أسۍ چھِنہٕ کانٛہہ، ییٚلہِ نہٕ سٲری سٔمِتھ منٛگَن أکسٕے رَزِ لَمَن تہٕ تمام دَپَن، پروردگارا، یَتھ اُمتَس پٮ۪ٹھ کر رحم۔ أسۍ حظ چھِ چانہِ نیرنہٕ خٲطرٕ تیار، مگر یِتھ کٔنۍ اَکہِ اَکہِ اوسُکھ یِوان تہٕ اَکہِ اَکہِ اوسُکھ نِوان، اَکہِ اَکہِ اوسُکھ اَنان یَتھ دُنیاہَس منٛز، اَکہِ اَکہِ اوسُکھ واپس تھٔدۍ تھٔدۍ بٔڑۍ بٔڑۍ کران۔ پروردگارا، سُے عزت دِ اَسہِ قرآنِ مجیٖد کہِ پاس۔ عزتٕچ یٲری، اَتھ کر سۄ یٲری، ییٚمہِ یٲری سۭتۍ أسۍ یا رسول اللہ چانہِ لٲنہِ منٛز یِمو۔ اَسہِ کر سانٮ۪ن حالن تہٕ کر سہل۔ عُمرن کٔرنو برکت۔ تمامس اُمتس کٔرنو نارس گُلزار۔ أزچٮ۪ن کورٮ۪ن تہِ کٔرِن ہدایت وحیدُ الوحدہ لبیک لا شریک حمزہ۔ أسۍ چھِنہٕ کانٛہہ۔ أزکٮ۪ن لونڈن تہِ کٔرِن دستگیٖری تہٕ چانہِ دستگیٖری۔